گٔژھِو حضرت نوح علیہ الصلوۃ والسلامس نِش۔ سُہ تہِ وَنہِ یی، "لست ہناکم"، میٲنۍ مجالٕے چھِنہٕ خالقِ کائناتس نِش گژھنس۔ تیٚلہِ گٔژھِو حضرت ابراہیم علیہ السلام، ابو الانبیاء، ییٚمہِ سٕنٛدِ پُشتہٕ منٛز اللہ تعالیٰ ہن پیغمبرن ہٕنٛز اکھ طویل لسٹ دِژمٕژ۔ ہے، ابو الانبیاء، پیغمبرن ہُنٛد باب۔ عیسیٰ علیہ السلامس نِش گٔژھِو، موسیٰ علیہ السلامس نِش گٔژھِو، مگر یہِ ہسا چھُ مالک یوم الدین۔ کٲنٛسہِ ہسا چھِنہٕ سُفٲرِش کرٕنۍ یوٚتَتھ تام اجازت میلہِ۔ مگر اجازت ہٮ۪نہٕ خٲطرٕ تہِ آسہِ نہٕ پیغمبرن حوصلہٕ۔ پیغمبر تہِ کرن تأمل اتھ معاملس اندر۔ حضرت عیسیٰ ونکھ، میٲنۍ مجال تہِ نسا چھنہٕ۔ یا سبحان اللہ۔ وأتوا محمدا قد غفر له ما تقدم من ذنبه وما تأخر۔ لوکو، اکٕے وتھ چھو وۄنۍ۔ تُہۍ وٲتِو در خدمت محمد رسول اللہ۔ یہِ لا الہ الا اللہ گژھِ زبٲنی یوت اعلان آسُن، اتھ گژھِ جاے أمۍ سٕنٛدِس دِلس اندر آسُن۔ یہِ گوٚو سُہ لا الہ الا اللہ۔ اس لیے یُس لا الہ الا اللہ زبٲنۍ پرنہٕ یِوان چھُ اور امہِ پتہٕ چھِ تتھ لا الہ الا اللہ جاے لگان دِلس اندر، یِہوے چھُ أمۍ سٕنٛدِ زندگی تبدیل ہٮ۪کان کٔرِتھ۔ صرف اور صرف نماز پرنہٕ، نیر رۄبس حوالہٕ۔ کینٛہہ چھُنہٕ ضروٗری، الا سوال اگر آسہِ۔ ییٚتٮ۪ن آو درٛاو، مولوی صٲب گژھِ نہٕ پتہٕ پتہٕ پکُن۔ یہِ چھُ أمِس باسان، أمِس چھُ اعزاز باسان یہِ پتہٕ۔ أمِس چھَنہٕ اَمہِ ورٲے یَڈٕے یِوان، یوٚتَتھ تام ریاکار چھُ آسان بنیومُت۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ارحم حالنا وارحم عيالنا. اللهم اشف مرضانا يا شافي الأمراض، واستر عيوبنا يا ستار العيوب، واغفر ذنوبنا يا غفار الذنوب، وارحم حالنا يا أرحم الراحمين. تمام حمد و تعریف، شکر و سپاس تٔمِس خالقِ کائناتس کُن، یُس رب العالمین چھُ، رحمان و رحیم چھُ۔ یُس دُنیاہُک تہٕ ٲخرتُک مٲلِک چھُ، یُس جزہٕکہِ دۄہُک مٲلِک چھُ۔ شُکر و سپاس تٔمِس ذاتِ ذوالجلالس کُن، ییٚمۍ اَسہِ نعمتِ اسلام سۭتۍ سرفراز فرمٲے۔ شُکُر تٔمِس رب العالمیٖنس کُن، ییٚمہِ سانہِ رہبری رہنمٲیی خٲطرٕ پننہِ ٲخری کتاب قرآن مجیدُک نزول فرمو پننِس ٲخری پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ۔ یُس زیرِ بحث سورہ مبارک یِمن خطباتن اندر چھُ، سُہ چھُ سورۃ الفاتحہ۔ گُذشتہ خطبس اندر اوس آیہ کریم زیر تفسیر مالک یوم الدین۔ سُہ اللہ، سُہ رحمان، سُہ رحیم، سُہ چھُ قیامت کہِ دُہُک مٲلِک۔ دُنیاہُک مٲلِک تہِ چھُ سُے، مگر دُنیاہَس اندر چھُ بسا اوقات انسان پننہِ ملکیتُک دعویٰ ہٮ۪کان کٔرِتھ۔ پراپرٹی چھَس، مال چھُس، رۄبنٕے چھِ أمِس یہِ ملکیت عطا کٔرمٕژ، مگر اللہ تعالیٰ چھیٚنۍ یہِ ملکیت قیامتُک دۄہ سٲرٕے۔ دُنیاہَس اندر چھُ گرُک مٲلِک، اولادن ہُنٛد مٲلِک، اہل و عیالُک مٲلِک۔ اور یِمن پٮ۪ٹھ چھُ توکل تہٕ بھروسہٕ تہِ بسا اوقات کران، لیکن قیامتُک دۄہ گژھِ یہِ بھروسہٕ تہِ ختم۔ اہل عیالس پٮ۪ٹھ بچن ہُنٛد دعویٰ، اللہ تعالیٰ کرِ یہِ دعویٰ تہِ تمہِ دۄہ ختم۔ سٲری آسن نفسی نفسی کران۔ اللہ تعالیٰ فرماوان کہ مالک یوم الدین، بہٕ ہسا کرے دُنیہٕچ یہِ ملکیت ژےٚ تمہِ دۄہ ختم۔ یہِ عارضی دعویٰ ملکیت ختم، تمہِ دۄہ آسہِ خٲلی اکھ ذات ذوالجلال، یُس پوٗرٕ امہِ دۄہ تہٕ بیٚیہِ یہِ امہِ دۄہ کاروٲیی گژھِ امیُک مٲلِک تہٕ اتھ چلاون وول، سُہ آسہِ خٲلص تہٕ خٲلص ذاتِ پاکہِ حضرت اللہ جل شانہ۔ بندن آسہِ دُنیاہس اندر یہِ ہیٚچھناونہٕ آمُت کہِ تمہِ دۄہ گژھِ شفاعت و سفٲرِش۔ شفاعتُک عقیدٕ چھُ حق۔ شفاعت کرن محمد رسول اللہ، شفاعت کرن صالحین تہٕ اولیاء۔ لیکن اللہ تعالیٰ اتھ شفاعتس متعلق فرماوان، قل للہ الشفاعة جمیعا لہ ملک السماوات والارض۔ یُس یہِ شفاعتُک مسلہٕ تۄہہِ سمجھاوان چھُو یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ برحق۔ مگر یہِ کتھ تہِ ہیٚچھنٲیِو کہِ للہ الشفاعة جمیعا۔ یُس یہِ شفاعتُک مسلہٕ چھُ، یہِ آسہِ خٲلی کنٹرول کرن وول۔ مسلہٕ شفاعت، یہِ آسہِ خالص تہٕ خالص خالقِ کائنات سٕنٛدِس تسلطس تل۔ تہِ کیٛاہ معنی گوٚو؟ گوٚو قیامتُک دۄہ آسہِ اَمہِ شفاعتُک مٲلِک تہِ ذاتِ ذوالجلال۔ تیٚلہِ کیٛاہ چھُ صالحیٖنن کرُن؟ تیٚلہِ کیٛاہ چھُ اولیاہن کرُن؟ تیٚلہِ کُس شفاعت کرن محمد رسول اللہ؟ فرموس، من ذا الذی یشفع عندہ الا باذنہ۔ مٲلِک چھُ سُہ پانے۔ الا یہِ شفاعتُک یہِ اعزاز أسۍ بخشو بزرگانِ دیٖنن، اولیاء کرامن، شہداہن، صالحینن، بلکہ امہِ شفاعتٕچ امامت کرن محمد رسول اللہ۔ یہِ گژھِ مسلمانس عقیدٕ آسُن۔ مگر رۄب بیان فرماوان، من ذا الذی یشفع۔ ییٚلہِ قیامتُک دۄہ سۄ کاروٲیی شروع گژھِ، کُس چھُ طاقتور دُنیاہس اندر؟ کٔمِس چھُ قوت؟ یہِ ہسا کرِ ہا سفٲرِش، یہِ ہسا کرِ ہا شفاعت۔ علماء ونان، یُس یہِ من ذا الذی استفہام چھُ، یہِ چھُ بُنیٲدی انکار، نفی خٲطرٕ۔ نے کانٛہہ آسہِ نہٕ جُرأت تھاوان ذاتِ ذوالجلالس برونٛہہ کنہِ، امہِ پتہٕ گژھِ سفٲرِش کرٕنۍ۔ من ذا الذی یشفع عنده الا باذنہ۔ شفاعت کرن وٲلۍ کرن سفٲرِش، مگر سُے کرِ سفٲرِش ییٚمِس حُکم دِیہِ ذاتِ پاکہِ حضرتِ۔ کیازِ مٲلِک کُس چھُ؟ مالک یوم الدین۔ اس لیے یُس یہِ اعزاز شفاعت گژھِ حٲصِل محمد رسول اللہ، الا باذنہ۔ اتھ ہسا گژھِ آسُن اجازت کٔمۍ سُنٛد؟ مالک یوم الدین، یُس امہِ دۄہُک مٲلِک چھُ بُنیٲدی۔ یہِ اجازت کیازِ؟ یہِ ہسا چھِ امہِ موٗجوٗبن کہِ بندن ہٕنٛدٮ۪ن گۄناہن ہٕنٛز نوعیت چھِ الگ الگ۔ بندن ہٕنٛدۍ عتٕر چھِ الگ الگ۔ اور واریاہ تِم گۄناہ چھِ دُنیاہس اندر یِم سفٲرشو سۭتۍ چھُپاونہٕ یِوان چھِ۔ واریاہ چھِ تِم گۄناہ یِم رُشوت سۭتۍ چھُپاونہٕ یِوان چھِ۔ واریاہ چھِ تِم گۄناہ، لوٗکن چھُ وۄتھُن بِہُن، گۄناہ چھِ گژھان معاف۔ واریاہ گۄناہ چھِ بندٕ ظٲہِر چھُنہٕ کران کینٛہہ، مگر أنٛدرِم حال چھُ زانن وول ذاتِ پاکہِ حضرتِ اللہ۔ تیٚلے یہِ اجازت چھُ ضروٗری۔ ییٚلہِ گۄنہٕچ کیفیت زانن وول چھُ ذاتِ پاکہِ حضرتِ، سُے دِیہِ اجازت أمِس چٲنِس سٕنٛدِس شفاعتس کُس چھُ حقدار۔ اے عظمت والہِ پیغمبر، شہداء، صالحین، تِمن یی اجازت دِنہٕ، کٔرِو سفٲرِش، مگر کٔمۍ سٕنٛدِس حقس اندر، امیُک فٲصلہٕ کرِ مالک یوم الدین۔ تِکیازِ گۄناہن ہٕنٛز کیفیت کُس چھُ زانان؟ ذاتِ پاکہِ حضرتِ۔ شفاعتس لایق کُس چھُ؟ یہِ چھُ زانان ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اوے فرمو کہِ شفاعتُک مٲلِک چھُ صرف اور صرف قیامتُک دۄہ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ اوے چھُنہ احادیثن اندر آمُت، یہِ چھُ عقیدُک مسلہٕ۔ سۄ جہالت تہِ گژھِ نہٕ ممبرن پٮ۪ٹھ یِنہِ پرنہٕ کہِ نعوذ باللہ انسان کرِ شفاعت کُے انکار۔ شفاعت چھُ قرآنس اندر تہِ ثٲبت۔ شفاعتُک اظہار تہٕ تفصیل چھےٚ بیان کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ شفاعتٕکۍ شرط چھِ بیان کٔرمٕتۍ محمد رسول اللہ۔ شفاعت گژھِ، یہِ گژھِ مسلمانس ایمان آسُن۔ الذین یؤمنون بالغیب، اہل ایمانن ہُنٛد وصف بیان کران خالق کائنات۔ یِہنٛدیو ایمان کٮ۪و وصفن منٛز آسیو اکھ وصف، یِم آسنو غٲبہٕ کٮ۪ن معاملاتن پٮ۪ٹھ بُنیٲدی ایمان تھاون وٲلۍ۔ بیان کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ کہِ سوال گوٚو، یا رسول اللہ، من اسعد الناس لشفاعتک یوم القیامہ؟ یا رسول اللہ، اسہِ فرمٲیتو سُہ کُس چھُ نیک بخت، خوش نصیب، یُس قیامتُک دۄہ ییٚمہِ ساتہٕ مول آسہِ نیٚچوِس نِش ژلان، کوٗر آسہِ ماجہِ نِش فرار اختیار کران، بوے آسہِ بٲیِس نِش جُدا۔ یہِ فرمٲیتو تُہنٛدِس شفاعتس کُس آسہِ حقدار تمہِ دۄہ یا رسول اللہ؟ فرماس، اے ابو ہریرہ، لقد ظننت یا ابا ہریرہ أن لا يسألني عن هذا الحديث أحد أول منك۔ ابو ہریرہ، مےٚ اوس پوٗرٕ گُمان، یُس یہِ سوال آو پرٛژھنہٕ، یہِ نہ پرٛژھِ نہٕ گۄڈٕ ابو ہریرس ورٲے کٕہٕنۍ شخص۔ یا سبحان اللہ۔ سٲنۍ نوجوان سوٗنٛچِن، یِہنٛدٮ۪ن ذہنن اندر روایاتن تہٕ احادیثن متعلق زہر چھُ یِوان برنہٕ کہِ ابو ہریرہ چھُ مسلمان بحیثیت بنیومُت اور واریاہ قریب تہٕ اور محدوٗد وقتس چھُ تِمو محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز رفاقت حٲصِل کٔرمٕژ۔ یِمن ساسہٕ بٔدٮ۪ن احادیثن ہٕنٛز روایت کیازِ؟ یہِ روزِ کُنہِ ساتہٕ موضوع سون انشاءاللہ۔ مگر یہِ گژھِ ایمان تھاوُن کہِ یتھ اُمتس چھُ امتیاز، یتھ اُمتس چھےٚ خصوٗصیت۔ ییٚتہِ یۄس تہِ کتھ اسلامس متعلق نقل چھےٚ گٔمٕژ، تتھ چھےٚ 1400 ؤریو پٮ۪ٹھ برابر سند موٗجوٗد۔ برابر۔ حدیثٕچ کانٛہہ کِتاب پٔرِو۔ امام بخاری ونان کہِ مےٚ ہسا بوٗز حدیث فلٲنۍ شخصس نِش، تٔمۍ بوٗز فلٲنۍ شخص، برابر واتنایی سند محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِس مبارک ذاتس پٮ۪ٹھ برابر۔ عیسٲیت پر، تتہِ لبکھ نہٕ یہِ۔ یہودیت پر، دُنیہٕچ وٕنکٮ۪ن موٗجوٗد کِتابن اندر، یۄس یِم کِتاب یہودو تہٕ نصارا پانہٕ چھےٚ لیٚچھمٕژ، تتہِ لبکھ نہٕ سندن ہُنٛد کانٛہہ وجوٗد۔ فرماس، اے ابو ہریرہ، مےٚ ہسا اوس گُمانٕے ژےٚ ورٲے پرٛژھِ نہٕ گۄڈٕ یہِ کانٛہہ سوال شفاعتس متعلق۔ امہِ پتہٕ کوٚرُس بیان محمد رسول اللہ، اسعد الناس بشفاعتی یوم القیامہ۔ چٲنِس سوالس چھُ جواب، قیامتس دۄہ آسہِ میانہِ شفاعتُک ساروی کھۄتہٕ بہتر تہٕ حقدار سُہ خوش نصیب، من قال لا الہ، لا الہ الا اللہ۔ مگر یہِ لا الہ الا اللہ پرن وٲلۍ چھِنہٕ وۄنۍ سٲری۔ مگر امہِ پتہٕ فرمووس کہِ خالصا من قلبہ۔ یہِ لا الہ الا اللہ گژھِ زبٲنی یوت اعلان آسُن، اتھ گژھِ جاے أمۍ سٕنٛدِس دِلس اندر آسُن۔ یہِ گوٚو سُہ لا الہ الا اللہ۔ اس لیے یُس لا الہ الا اللہ زبٲنۍ پرنہٕ یِوان چھُ اور امہِ پتہٕ چھِ تتھ لا الہ الا اللہ جاے لگان دِلس اندر، یِہوے چھُ أمۍ سٕنٛدِ زندگی تبدیل ہٮ۪کان کٔرِتھ۔ صرف اور صرف۔ فرماس، یُس لا الہ الا اللہ خالص، پیور، یتھ منٛز نہٕ کانٛہہ لغزش آسہِ، یتھ منٛز نہٕ کانٛہہ آمیزش آسہِ، سُے آسہِ میانہِ شفاعتُک حقدار قیامتُک دۄہ۔ یہِ کوٚر پانہٕ بیان محمد رسول اللہ۔ لیکن اکھ شفاعت کرِ محمد رسول اللہ۔ سۄ آسہِ شفاعت سُہ، ییٚمہِ ساتہٕ اللہ تعالیٰ تمام اولینن تہٕ آخرینن جمع کرِ۔ حساب آسہِ نہٕ لگان حساب، لُکھ آسن خٲلی جمع۔ خٲلی آسہِ حسابُک انتظار۔ حالات بنن تِم کلمہٕ پرن وٲلۍ، کلمُک انکار کرن وٲلۍ، رۄبہٕ سٕنٛدِ بُتھِ پھِرِ یِم تہِ خلائق جمع آسن، تِم آسن خٲلی اکھ مطالبہٕ ہٮ۪تھ، اکھ سوال ہٮ۪تھ۔ وۄنۍ اَسہِ فٲصلہٕ گژھِ جنتُک کِنہٕ جہنمُک، مگر فٲصلہٕ گوٚژھ گژھُن۔ یا سبحان اللہ۔ یہِ فٲصلہٕ گوٚژھ گژھُن۔ یہِ شفاعت آسہِ، اَتھ چھُنہٕ کلمُک شرطٕے۔ یہِ چھُ تمام خلائقن، اولینن پٮ۪ٹھ آخرینن تام، تمام کائنات خٲطرٕ، یِم تہِ محشرس اندر جمع آسن۔ فرمو محمد رسول اللہ، لوٗکھ گژھن حضرت آدمس نِش۔ یہِ حدیث کرو نہٕ طوالت سان أسۍ ذکر، خٲلی کرو اشارٕ۔ حضرت آدم علیہ الصلوۃ والسلام، یُس اللہ تعالیٰ ہن گۄڈنیُک انسان کائناتس اندر اوٚنمُت چھُ، سُہ لگہِ وننہِ، "لست ہناکم۔" لوکو، یہِ چھُ واریاہ بوٚڑ سوال، یہِ چھےٚ بٔڑ سفٲرِش۔ یعنی آدم، سُہ گژھِ خالقِ کائناتس پروردگار حساب لاگ، بس حساب۔ مگر حضرت آدمس ہسا چھنہٕ یہِ لیول کہِ بہٕ گژھٕ خالقِ کائناتس نِش۔ یا سبحان اللہ، سُہ کمن متعلق چھُ سمجھان؟ یہِ چھُ حدیث مبارک، صحیح حدیث مبارک۔ گٔژھِو حضرت نوح علیہ الصلوۃ والسلام نِش، سُہ تہِ ونہِ یی، "لست ہناکم"، میٲنۍ مجالٕے چھِنہٕ خالقِ کائناتس نِش گژھنس۔ تیٚلہِ گٔژھِو حضرت ابراہیم علیہ السلام، ابو الانبیاء، ییٚمہِ سٕنٛدِ پُشتہٕ منٛز اللہ تعالیٰ ہن پیغمبرن ہٕنٛز اکھ طویل لسٹ دِژمٕژ۔ ہے، ابو الانبیاء، پیغمبرن ہُنٛد باب۔ عیسیٰ علیہ السلامس نِش گٔژھِو، موسیٰ علیہ السلامس نِش گٔژھِو، مگر یہِ ہسا چھُ مالک یوم الدین۔ کٲنٛسہِ ہسا چھِنہٕ سُفٲرِش کرٕنۍ یوٚتَتھ تام اجازت میلہِ۔ مگر اجازت ہٮ۪نہٕ خٲطرٕ تہِ آسہِ نہٕ پیغمبرن ہُنٛد۔ پیغمبر تہِ کرن تأمل اتھ معاملس اندر۔ حضرت عیسیٰ ونکھ، میٲنۍ مجال تہِ نسا چھنہٕ۔ یا سبحان اللہ۔ وأتوا محمدا قد غفر له ما تقدم من ذنبه وما تأخر۔ لوکو، اکٕے وتھ چھو وۄنۍ۔ تُہۍ وٲتِو در خدمت محمد رسول اللہ۔ تِکیازِ اسہِ منٛز تہِ ہسا چھُ سُہ اکٕے ذات، اکھ عظمت وول پیغمبر، ییٚمہِ سٕنٛدٮ۪ن پٔتمٮ۪ن برٛیٖٹھمٮ۪ن معاملاتن عفو درگُزر چھُ کوٚرمُت ذاتِ پاکہِ حضرتِ۔ پیغمبرس نِش ییٚمہِ ساتہٕ یِن، بیان کوٚر وۄنۍ پانہٕ محمد رسول اللہ، فأستأذن على ربي۔ سوال چھُ پوٗرٕ خلائقن ہُنٛد، اولینن تہٕ آخرین عوامُک۔ فٲصلہٕ کیٛاہ کرکھ ذاتِ ذوالجلال؟ مگر فٲصلہٕ گوٚژھ گژھُن۔ فرمووُکھ کہِ امہِ پتہٕ منٛگہٕ بہٕ اجازت رب العالمینس۔ یا رسول، یا سبحان اللہ، یا سبحان اللہ۔ شفاعتس انکار، نعوذ باللہ، یہِ چھُنہٕ۔ مگر یہِ چھُ بیان کوٚرمُت پانہٕ محمد رسول اللہ۔ فأستأذن على ربي۔ بہٕ ہسا منٛگہٕ اجازت خالقِ کائناتس۔ بہٕ ہسا منٛگہٕ اجازت مالک یوم الدین۔ فیؤذن لی، اور مےٚ یی اجازت دِنہٕ۔ فإذا رأيته وقعت له ساجدا۔ پتہٕ ییٚمہِ ساتہٕ مےٚ اجازت یی دِنہٕ، خالقِ کائناتس پٮ۪ٹھ پیٚیَم نظر، أتی گژھٕ سجدٕ ریز۔ فیدعنی ما شاء اللہ۔ یہِ سجدٕ کرن واریاہ طویل محمد رسول اللہ۔ یعنی یوٚتتھ تام مےٚ چھُ اجازت موٚنگمُت شفاعت خٲطرٕ۔ ییٚلہِ ذاتِ ذوالجلال وُچھُم، امہِ پتہٕ آس سجدس اندر، مگر سجدٕ پٮ۪ٹھ وۄتھٕ نہٕ تھوٚد ہرگز پانہٕ کینٛہہ۔ یہِ چھُ بیان کوٚرمُت محمد رسول۔ ثم یقال لی، مےٚ یی وننہٕ، گوٚو خالقِ کائناتٕے ونٮ۪س۔ حدیث مبارک چھُ، گۄڈٕ کرِ اجازت طلب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اجازت یی دِنہٕ، امہِ پتہٕ وسہٕ بہٕ سجدس اندر۔ سجدٕ آسہِ تیوٗت طویل، سجدٕ پٮ۪ٹھٕ وۄتھٕ بہٕ تمی ساتہٕ ییٚمہِ ساتہٕ اجازت دِیَم ذاتِ پاکہِ حضرتِ اللہ۔ امہِ پتہٕ کریٚم رۄب بیان، ارفع رأسک، سرِ مبارک کٔرِو بلند یا رسول اللہ۔ سل تعط، کٔرِو سوال، تۄہہِ یی عطا کرنہٕ۔ واشفع تشفع، کٔرِو شفاعت، تُہٕنٛز شفاعت یی از قبوٗل کرنہٕ۔ یہِ چھُ احادیثن اندر صریح آمُت کہِ شفاعتُک اجازت منگن خالقِ کائناتس محمد رسول اللہ۔ یہِ چھُ مالک یوم الدین۔ تتہِ آسن پیغمبر کرن سفٲرِش، اولیاء کرن سفٲرِش، صالحین کرن سفٲرِش، مگر اجازت گژھکھ دیُن ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ یہِ ووٚن مےٚ کیازِ؟ تِکیازِ گۄناہن ہٕنٛز کیفیت چھُ زانن وول تہِ سُے۔ کُس کوتاہ گۄناہ گار، کٔمِس کوتاہ دُنیاہس اندر ظٲہِر اوس، بٲطِل کیٛاہ اوسُس، لوٗکن کیٛاہ اوس ونان تہٕ أنٛدرٕ کنہِ کیٛاہ اوسُس۔ واریاہ تِم اَتہٕ اَتہٕ حٲدثات کِتھ پٲٹھۍ کٔرۍ أمۍ دفن دُنیہٕچن چشمن برونٛہہ کنہِ۔ گوٚو، أمۍ سٕنٛدۍ تمام گۄناہ زانن وول چھُ صحیح حضرت اللہ۔ یُس اجازت چھِ اَمِچ ضروٗرت، کُس چھُ اتھ شفاعتس لایق؟ وۄنۍ چھُ سون دوٚیِم بیٛاکھ آیہ کریم، اللہ تعالیٰ فرماوان، مالک یوم الدین۔ امہِ پتہٕ چھُ آیہ کریم کہِ ایاک نعبد و ایاک نستعین۔ تہِ کیٛاہ گوٚو؟ معنی چھُ ایاک نعبد، پروردگار، أسۍ چھِ چٲنی عبادت کران، ژےٚ نہٕ، چٲنی۔ یعنی اگر أسۍ وَنو، أسۍ چھِ ژےٚ عبادت کران، مُمکِن چھُ بیٚیِس تہِ ما آسکھ کران۔ دوٚپ نہ، یہِ چھُنہٕ عربی گرامر زانن وٲلۍ۔ اصل گوٚژھ تیٚلہِ یہِ آسُن نعبدک و نستعینک۔ یہِ کیف چھُنہ، یہِ چھُ مقدم آمُت کرنہٕ۔ ایاک، اے اللہ، ہم صرف اور صرف تیری ہی عبادت کرتے ہیں۔ و ایاک نستعین، اور تجھ ہی سے، صرف تجھ ہی سے مدد مانگتے ہیں۔ اکھ نقطہٕ سمجھاوو بہٕ قرآنِ مجیدُک۔ یہِ چھُ اللہ تعالیٰ نٕے ہیٚچھنوومُت أسۍ۔ ایاک نعبد و ایاک۔ أسۍ چھِ علمِ صرفس اندر ونان، یہِ ہسا چھُ جمع متکلمُک صیغہٕ۔ یعنی انسان چھُ ونان، پروردگار، أسۍ چھِ مدد منگان، أسۍ چھِ چٲنی عبادت کران۔ مگر أمِس انسانس کیٛاہ حیثیت چھِ، یہِ ونہِ أسۍ۔ ییٚمہِ ساتہٕ یہِ تلاوت آیہ کریم کرٕ بہٕ، نمازِ منٛز پرٕ، گرس اندر قرآنِ مجید پرٕ، مگر بندس چھا شوٗبان سُہ ونہِ رۄبس أسۍ؟ بندٕ گوٚژھ ونُن بہٕ۔ مگر ہیٚچھناون وول چھُ ذاتِ پاکہِ حضرتِ اللہ۔ اللہ تعالیٰ ہن کیٛازِ ہیٚچھنٲے أسۍ؟ تٔمۍ کیٛازِ ووٚن یہِ بندٕ گوٚژھ پرُن بہٕ؟ تِکیٛازِ زندگی اندر چھِ زٕ ترٛےٚ چیٖز، ییٚلہِ انسان کُنُے زوٚن آسہِ اور سُہ ہیٚکہِ ؤنِتھ أسۍ، مگر آسہِ کُنُے زوٚن، یا گژھِ تٔمِس سۄ لیول آسٕنۍ۔ مثال، وزیٖر چھُ پننِس ماتحتس آرڈر کڑان، أسۍ چھِ یہِ آرڈر کران۔ ڈائریکٹر چھُ مُلٲزمس ونان، أسۍ چھِ یہِ آرڈر کران۔ گوٚو، بۄنہٕ کنہِ چھُ ماتحت مُلٲزِم، پٮ۪ٹھٕ کنہِ چھُ افسر۔ أمِس چھِ حیثیت یہِ ونہِ أسۍ۔ مگر ییٚتہِ کمزور بندٕ آسہِ، پٮ۪ٹھٕ آسہِ ذاتِ ذوالجلال، أمِس کیٛاہ حق یہِ ونہِ أسۍ؟ نتہٕ سمجھزیو تُہۍ قرآن۔ نتہٕ چھُ انسان امہِ موٗجوٗب جمعُک صیغہٕ استعمال کران، أمِس آسہِ کِبر، تکبر۔ آسہِ نہٕ کِہیٖنۍ، مگر توتہِ آسہِ ونان أسۍ۔ یہِ چھِ کِبرٕچ علامت۔ نتہٕ آسہِ لوٗکن امہِ جمعہٕ صیغہٕ سۭتۍ دھوکہٕ دِوان۔ سُہ کِتھ پٲٹھۍ؟ بسا اوقات چھُ کانٛہہ سسٹم آسان، آرگنایزیشن آسان، یا کانٛہہ نظام موٗجوٗد آسان، امیُک افسر چھُ یژھان ونُن، یہِ نسا چھُنہٕ مےٚ أکۍ سُنٛد فٲصلہٕ کینٛہہ، یہِ چھُ کران چھُ کُنُے زوٚن۔ تٔمِس چھُ دستوٗر ونان، ژےٚ چھُے باقین پرٛژھُن، مگر پرٛژھان چھُنہٕ۔ مگر لوٗکن چھُ تاثر دِوان، یہِ چھُنہٕ میون فٲصلہٕ، یہِ چھُ ساروی ہُنٛد فٲصلہٕ۔ پتہٕ چھُ ونان، اسہِ نیوٗ یہِ فٲصلہٕ، حالانکہ نیوٗمُت چھُ آسان کُنی زٔنۍ۔ اگر یہِ أمِس لیول آسہِ تہٕ ہیٚکہِ ؤنِتھ أسۍ، یِتھ پٲٹھۍ مےٚ مثال ؤنۍ۔ نتہٕ چھےٚ دوٚیِم صوٗرت، یا أمِس آسہِ تکبر، یہِ آسہِ نہٕ کِہیٖنۍ، یہِ وَنہِ توتہِ أسۍ، نتہٕ آسہِ اَپُز وَنان، یہِ آسہِ دھوکہٕ دِوان۔ مگر اگر لیولہِ ہٕنٛز کتھ کرو، سُہ ووٚن کہِ بندس کیٛاہ لیول چھِ۔ یہِ چھُ بُنیٲدی مسلہٕ بندس تہٕ رب العالمینس درمیان۔ رب ہیٚچھنایا یہِ کتھ؟ رب ما ہیٚچھنایہِ تکبر انسانس؟ رب ما ہیٚچھنایہِ دھوکہٕ انسانس؟ تیٚلہِ کیٛازِ ہیٚچھنایہِ اللہ تعالیٰ؟ ژٕ ٲسۍ زن ونان، بہٕ چھُس چٲنی عبادت کران۔ ژٕ ٲسۍ زن ونان، بہٕ چھُس چونُے ژےٚ یوت مدد منٛگان، دپان ٲسۍ أسۍ۔ یا سبحان اللہ۔ اگر کُنُے زوٚن تہِ آسان، قرآنِ مجیدُک صیغہٕ ما ہٮ۪کو بدلٲیِتھ؟ نمازِ منٛز آس، تلاوتس اندر آس، شبِ بیدٲری اندر آس، تہجدس اندر آس، تراویح اندر آس، انفرادی آس، اجتماعی آس۔ ژےٚ نَے چھُے نہٕ حقٕے۔ ژٕ وَنکھ أسۍ، مگر ہیٚچھناوان چھُے، دَپان ٲسۍ نہ، ژٕ ٲسۍ زٮ۪ن وَنان بہٕ، دَپان ٲسۍ أسۍ۔ علماء چھِ وَنان، تِکیٛازِ اَتھ جمع کِس صیغس اندر چھُ سِر۔ ییٚلہِ سجدٕ ریز آسکھ گژھان، تہجد آسکھ پران، تلاوت قرآن آسکھ کران، تراویح آسان، قرآن مجید آسکھ بوزان، یہِ نہ آسکھ ونان أسۍ، یہِ زٕ، بہٕ، دپان ٲسۍ أسۍ۔ اگر کُنُے زوٚن تہِ آسکھ، تِکیٛازِ خبر کُنہِ ساتہٕ ما گژھی دِلس اندر، لُکھ چھِ شۄنٛگِتھ، بہٕ چھُس تہجد پران۔ یا سبحان اللہ۔ نتہٕ سمجھزیو قرآن مجید۔ لُکھ چھِ شۄنٛگِتھ، بہٕ چھُس تہجد پران۔ یہِ نا یہِ تکبر کُنہِ ساتہٕ یی۔ لُکھ چھِ مست کاربارس اندر، بہٕ چھُس رۄب سٕنٛزِ بارگاہہِ اندر سجدٕ ریز۔ اگر بسا اوقات تِمے حالات تہِ آسنٕے، محلہٕ آسہِ سورُے شۄنٛگِتھ، گرٕ آسہِ سورُے آرامس، اور ژٕ چھُکھ اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر کھڑا، اور امہِ پتہٕ چھُکھ ونان کہِ ایاک نعبد و ایاک، یہِ نا ونکھ بہٕ، دپان ٲسۍ أسۍ، تاکہِ یہِ چھِ تکبر، یہِ ہا گژھِ ختم۔ امہِ پتہٕ ٲسۍ سونٛچان، پروردگار، بہٕ یوت چھُس نہٕ کائناتس منٛز چٲنۍ عبادت کران وول۔ یا سبحان، أسۍ چھِ کران وٲلۍ۔ بہٕ یوت چھُس نہٕ سجدٕ کرن وول، ییٚتہِ چھِ کائنات چٲنۍ سجدٕ کرن واجٮ۪ن۔ اوے ٲسۍ بیان کران امام ابن تیمیہ رحمۃ اللہ علیہ۔ ابن قیم ٲسۍ فرماوان، کثیرا ما كنت اسمع شیخ الاسلام ابن تیمیہ یقول، بہٕ ہسا اوسُس اکثر بوزان۔ اَکھ گوٚو نا، مےٚ بوٗز اَکہِ لَٹہِ۔ ابن قیم رحمۃ اللہ علیہ فرماوان، بہٕ ہسا اوسُس اکثر بوزان ابن تیمیہ پننِس اُستاد سٕنٛزِ زبٲنۍ اکھ کتھ، اکثر۔ گوٚو مجلسن اندر، محفلن اندر، طالب علمن درمیان ابن تیمیہ اوس اکثر یہِ کتھ ونان، میانیو طالب علمو، سامعینو، لوٗکو، تۄہہِ چھا پاے یُس یہِ بندٕ پران چھُ، ایاک نعبد و ایاک نستعین، یِم زٕ جملہٕ چھِنہ پران یہِ بندٕ، اتھ منٛز چھِ زٕ فٲیدٕ۔ فرمان ٲسۍ کہِ ایاک نعبد تدفع الریا۔ یُس یہِ دِلہٕ سۭتۍ سمجھان آسہِ، یہِ بہٕ کیٛاہ چھُس پران، ایاک نعبد و ایاک نعبد، یُس دِلہٕ سۭتۍ پران آسہِ، معنی سمجھان آسہِ، تٔمۍ سٕنٛدِس وجوٗدس اندر آسہِ نہٕ زٕہٕنۍ ریاکٲری۔ یہِ چھُ ریاہس ختم ژھٕنان کٔرِتھ۔ تہِ کیٛاہ گوٚو؟ پروردگار، بہٕ چھُس چٲنی یِژھ عبادت کران۔ یہِ تکبر تہٕ ریا کمہِ ساتہٕ چھُ انسانس اژان؟ مثال، رۄپے ٲسٕس خٲرات کوٚرُن، پتہٕ دپان لُکھ وٕچھ سا، دپان ہے، مان خٲرات کرن وول چھُ۔ گوٚو امیُک معنی گوٚو، یُس یہِ ریاکٲری ژےٚ پننٮ۪ن عملن منٛز ژٲنِتھ، نمازن منٛز ژٲنِتھ، تہجدس اندر ژٲنِتھ، خٲراتس اندر ژٲنِتھ، یہِ چھُ نفی کران اتھ چٲنِس ایاک نعبد پرنس۔ یہِ چھُکھ نہٕ صحیح ژٕ پران تیٚلہِ کینٛہہ۔ تِکیٛازِ ریاکٲری گژھٕنۍ، ژےٚ کیٛاہ چھُکھ وَنان کہِ پروردگار، بہٕ چھُس چٲنی یٲژ عبادت کران۔ یہِ ریاہس منٛز کوٚت ژوٚنتھن بیٛاکھ نفر؟ ایاک نعبد پرُن گوٚو کہِ یہِ گژھِ انسان سٕنٛزِ زندگی منٛز ریا ژھُن ختم کٔرِتھ۔ اوے ٲسۍ بیان کران محمد رسول اللہ، فرماوان اخوف، اور یہِ چھُ زبردست نۄقطہٕ یُس یہِ ریا سانہِ زندگی اندر، أمۍ ژھُن سون نظامٕے بُنیٲدی خراب کٔرِتھ، اجتماعی تہٕ انفرادی نظام۔ أسۍ چھِنا وَنان بندس گژھِ یہِ ہسا یہِ عبادتس اندر، عملہِ اندر لِلٲہیت آسٕنۍ، سۄ لِلٲہیت چھِ اَسہِ ختم۔ أسۍ چھِ بسا اوقات دیٖنہٕ خٲطرٕ کٲم کران، سٹرگل کران، محنت کران، تتھ پتہٕ کنہِ تہِ آسان ریا بازی۔ اور نتیٖجہٕ چھِ أسۍ وٕچھان، یِژھ اسلامٕچ نشر و اشاعت وٕنکیٚن گژھان چھِ سوشل میڈیا کہِ ذٔریعہٕ، تمہِ لحاظ کۭتیاہ گژھِ چینج أسۍ مُسلمان گژھٕنۍ؟ گژھان چھا؟ کینٛہہ نتہٕ کینٛہہ مرض چھُ پتہٕ کنہِ، کانٛہہ نتہٕ کانٛہہ بٮ۪مٲرۍ چھِ پتہٕ کنہِ۔ شخص چھُ حق ونان، مگر أمِس چھِ پنٕنۍ شخصیت ظٲہِر کرٕنۍ، بہٕ چھُس بولن وول۔ اوے کوٚر بیان محمد رسول اللہ، فرماکھ صحابو، اخوف، یا سبحان اللہ، فرماکھ اخوف ما اخاف علیکم۔ صحابہ، مےٚ حظ چھُ تۄہہِ متعلق تہِ خطرناک اکھ اندیشہ اکھ، صحابن متعلق، یِم پانہٕ قرآنِ مجیدُک تفسیٖر پرنٲے محمد رسول اللہ، یِمن پانہٕ تربیت کٔر ایٖمانس پٮ۪ٹھ محمد رسول اللہ۔ تِمن صحابن فرموو، فرمووُکھ، تۄہہِ متعلق تہِ چھُ مےٚ اکھ خطرناک اندیش، تُہۍ گٔژھِو نہٕ شرکِ اصغرس اندر مبتلا گژھٕنۍ۔ تِکیٛاہ وۄنۍ گوٚو شرکِ اکبر گوٚو غٲرس سجدٕ کرُن، غٲرس منٛگُن۔ صحابہٕ کرن نہٕ تہِ، مگر مےٚ چھُ خطرناک اندیش، یہِ نا تُہۍ شرکِ اصغرس منٛز مبتلا گٔژھِو۔ یہِ شرکِ اصغر آو نہٕ صحابن سمجھ کینٛہہ، تِمو اوس شرکِ اکبرٕے یوت بوٗزمُت وُنہِ تہٕ فسئل عنہ۔ سوال آو کرنہٕ، یا رسول اللہ، یہِ ؤنۍ تو اَسہِ، یہِ شرکِ اصغر کیٛاہ گوٚو؟ فرمووُکھ، الریا۔ لُکھ آسنو کٲم کران لوٗکن ہاونہٕ خٲطرٕ، رۄب سٕنٛدِ خٲطرٕ آسن نہٕ کران۔ یہِ چھُ سُہ مرض یُس انسان سٕنٛدِس دِلس اندر اکھ خطرناک بٮ۪مٲرۍ پٲدٕ کران چھُ۔ الریا، الریا۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ ییٚمہِ ساتہٕ مدینہ پٮ۪ٹھ درٛاو، سُہ اوس پتہٕ حضرت عمر ابن الخطابن متعین کوٚرمُت تفسیٖرِ قرآن خٲطرٕ کوفہس اندر۔ اس چیز کو سمجھو۔ حضرت عمرس ییٚمہِ ساتہٕ رضی اللہ تعالیٰ عنہ واریاہ زندگی ہٕنٛدۍ مسٲیِل گٔے پٲدٕ حکوٗمتس اندر، نٔے نٔے مُسلمان، تِہنٛز ثقافت ٲس الگ، کلچر اوس الگ، زبان ٲس الگ، مگر یہِ اُمت کِتھ پٲٹھۍ تھاوون ٲس مُتحد؟ تٔمۍ کٔر کٲم، تٔمۍ سوٗزۍ بٔڑۍ بٔڑۍ صحابہٕ مُختٔلِف شہرن اندر، قرآنِ مجیٖد پرنٲوِکھ لُکھ، بس یہ اس کا ایک ہی حل ہے۔ حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ اوس کوفس اندر قرآنِ مجیدُک درس دِوان۔ ساسہٕ بٔدۍ طالبِ علم ٲسۍ جمع گژھان۔ ہے، یہِ ہسا چھُ سُہ قرآن پرناون وول، سُہ تفسیٖر پرناون وول، ییٚمِس اُستاد چھُ روٗدمُت محمد رسول اللہ۔ امہِ کھۄتہٕ مضبوٗط سند کیٛاہ ہیٚکہِ قرآنِ مجیدس ٲسِتھ؟ پتہٕ ٲسۍ یہِ تمہِ ساتہٕ کوفس اندر طالبِ علم، دوٗرِ دوٗرِ پٮ۪ٹھ آیہِ لوٗکھ، پتہٕ ٲسۍ سوال جواب کران۔ بعض طالبِ علمو کوٚر اکہِ دۄہ سٹارٹ، تِمو دوٚپ، ہے، یُس یہِ عبداللہ بن مسعود گرِ پٮ۪ٹھٕ نیران چھُ مسجدِ، یُس یہِ مسافت چھِ، یہِ کیٛازِ گژھِ ضایع؟ أسۍ آسو أمِس بیٚہوان گرِ برانٛدس پٮ۪ٹھ، دروازس پٮ۪ٹھ، ییٚلہِ یہِ مسجدِ نماز پرنہِ، فجر پرنہِ آسہِ نیران، أسۍ آسوس وتہِ سوال کران، تاکہِ وقت تہِ گوٚژھ نہٕ ضایع گژھُن۔ درٛاے۔ امہِ پتہٕ وٕچھُکھ حضرت عبداللہ بن مسعود پتہٕ پتہٕ لٔگِس پکنہِ۔ کٔمِس پٔکۍ پتہٕ پتہٕ؟ یا سبحان اللہ، یُس مفسرِ قرآن چھُ روٗدمُت۔ ییٚلہِ پتہٕ پتہٕ جماعت پٔچ سٹوڈنٹن ہٕنٛز، فرمووُکھ، لوگو رُک جاؤ، کٔمِس چھِ پتہٕ پتہٕ پکان؟ یُس یہِ پتہٕ پتہٕ پکن وول چھُ، فإنه ذلة للتابع۔ ما آس کٲنٛسہِ پتہٕ پتہٕ پکان، تِکیازِ کٲنٛسہِ یِتھ پٲٹھۍ پتہٕ پتہٕ پکن وول چھُ پنُن پان رُسوا کران۔ نہیں کرو۔ علمس چھےٚ پنٕنۍ مجلس، سوالن چھےٚ پنٕنۍ مجلس۔ نہ مہ ٲسِو رُسوا کران، پنُن پان بے عزت کران۔ تُہۍ چھِو، توتہِ ٲسۍ تِم عبداللہ بن مسعودس پتہٕ پتہٕ پکان۔ دوٚپنکھ، دوٚیِم طوٗفان یُس اتھ منٛز پتہٕ پتہٕ پکنس اندر چھُ، وفتنة للمتبوع، ییٚمِس پتہٕ پتہٕ پکان چھُ، تُہنٛدِ پتہٕ پتہٕ پکنہٕ سۭتۍ چھُ تٔمِس خطرٕ، سُہ گوٚژھ نہٕ فتنُک شکار گژھُن۔ یعنی سُہ گوٚژھ نہٕ ریاکار پگاہ بنُن۔ ہے، مےٚ ہسا چھِ لوٗکھ پکان پتہٕ پتہٕ۔ آز چھُنہٕ مولوی صٲبس یَڈٕے یِوان، یوٚتَتھ تام نفر 50 پتہٕ پتہٕ پکان۔ بیٚیہِ دَپہِ سُہ علاقہٕ چھُ بے ادب، یِم درٛاے نہٕ سۭتی پتہٕ پتہٕ۔ نہیں کرو ایسا۔ یہِ نہٕ بسا اوقات عوام آسہِ مولوی صٲبس گمراہ کران۔ نماز پرنہٕ نیر رۄبس حوالہٕ۔ کینٛہہ چھُنہٕ ضروٗری، الا سوال اگر آسہِ۔ ییٚتٮ۪ن آو درٛاو، مولوی صٲبس گژھِ نہٕ پتہٕ پتہٕ پکُن۔ یہِ چھُ أمِس باسان، أمِس چھُ اعزاز باسان یہِ پتہٕ۔ أمِس چھَنہٕ اَمہِ ورٲے یَڈٕے یِوان، یوٚتَتھ تام ریاکار چھُ آسان بنیومُت۔ ابن تیمیہ فرماے، ابن قیم، اَسہِ اوس ابن تیمیہ ونان اکثر مجلسن اندر، ایاک نعبد و ایاک۔ اتھ ہسا چھِ زٕ فٲیدٕ۔ اکھ فٲیدٕ چھُ تدفع الریا، ییٚلہِ بندٕ پرِ نا پروردگار، أسۍ چھِ چٲنی یٲژ عبادت کران، یہِ آسہِ زٕہٕنۍ ریاکار۔ و ایاک نستعین، پروردگار، أسۍ چھِ ژےٚ یوت مدد منگان۔ تدفع و تطرد الکبریا، أمۍ سٕنٛزِ زندگی اندر آسہِ نہٕ زٕہٕنۍ تہِ تکبر، اگر أمِس یہِ سمجھ آسہِ آمُت۔ یہِ کُس وَنہِ پروردگار ژےٚ یوت چھِ مدد منگان؟ یُس محتاج آسہِ، ییٚمِس ضروٗرت آسہِ، یُس کمزور آسہِ۔ کمزورس چھا کانٛہہ وجہ سُہ کرِ تکبر خالقِ کائناتس برونٛہہ کنہِ؟ بندٕ کرِ بندن برونٛہہ کنہِ تکبر۔ اگر یہِ آیہ کریم مسلمانس سمجھ آو، کیٛاہ؟ ایاک نعبد و ایاک، پروردگار، أسۍ چھِ، بہٕ یوت نہٕ، اگر وٕنکیٚن تہجدس منٛز بہٕ کُنُے زوٚن تہِ چھُس۔ ییٚتہِ ہسا چھِ آسمانن زٔمیٖنن اندر مخلوقات، ییٚتہِ ہسا چھِ وٕڑوٕنۍ جانور، زٔمیٖنس اندر چھُپِتھ کیٚمۍ تہٕ کرٛیٖل، کُلٮ۪ن ہُنٛد پنہٕ بغٲر سیٚکہِ دانہٕ، تِم تہِ چھِ اللہ تعالیٰ سُنٛد تسبیح آسان دپان۔ یہِ نا وۄنۍ زِ بہٕ چھُس عبادت کران، دپان ٲسۍ زِ أسۍ چھِ عبادت کران، تاکہِ تکبر گژھِ یہِ ختم۔ ییٚتہِ چھُس نہٕ بٕے یوت عبادت کرن وول، ییٚتہِ چھُ پوٗرٕ کائنات سجدٕ ریز آسان خالقِ کائناتس۔ یہِ آیہ کریم سمجھُن زندگی اندر، یُس أسۍ پرٛٮ۪تھ نمازِ، پرٛٮ۪تھ رکعتس منٛز پران چھِ، ایاک نعبد و ایاک، ایاک نعبد معنی گوٚو چانہِ زندگی منٛز گژھِ ریا ختم گژھُن۔ و ایاک نستعین، رۄب بہٕ چھُسے ژےٚ مدد منگان۔ امیُک معنی گوٚو ژٕ کرکھ پنُن کمزوری ہُنٛد اظہار۔ چانہِ زندگی اندر گژھِ زٕہٕنۍ تکبر برونٛٹھ کُن پکُن۔ اللہ تعالیٰ چھُ منگان پروردگار اَسہِ کر فہمِ قرآن عطا۔ رۄبا اَسہِ کر فہمِ سنت عطا۔ فاعتبروا یا اولی الالباب لعلکم تفلحون۔